آیا سمجھ؟ بوز دپان، پتہٕ ووٚنُکھ تتھ منٛز، چونکہ تِہُنٛد عقیٖدٕ چھُ بس تِہنٛز حیٲتی چھِ منحصر قبرِ انورس تام۔ نہ، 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 سون عقیٖدٕ، سون حیات النبی یُک یُس عقیٖدٕ چھُنا، یہِ چھُ منحصر۔ یعنی تِم چھِ دپان بس یُس روحی شریف چھُنا، سُہ چھُ جمع کٔرِتھ ییٚتھی یوت۔ کتہِ؟ ییٚتھی۔ اور امہِ پتہٕ یِم باقٕے اجسادٕکۍ تان چھِ، یِمن منٛز چھنہٕ کانٛہہ صوٗرتہ۔ سون حیات النبی یُک یُس عقیٖدٕ چھُ، أسۍ چھِ دپان، ییٚلہِ مدینہ طیبہ ہس منٛز تِمو انگوشت شریف سۭتۍ اشارٕ کوٚر نا، چایہِ زوٗنہِ کیٛاہ گٔے؟ ہاں، أسۍ چھِ اَمے حیات النبی قٲیِل۔ آج بھی اگر حضور چاہے اپنی لحد میں اپنے ہاتھ مبارک کو اوپر کر کے انگشت سے اشارہ کرے، از تہِ ہیٚکہِ پننِس شِکمس چیٖر دِتھ حضور۔ یہ ہمارا عقیدہ ہے، یُس اعلیٰ حضرتو چھُ فرمومُت۔ آز چھِ کینٛہہ مولوی صٲب اَپٲرۍ یَپٲرۍ نژان، تِم چھِ دَپان، "وہ گیا تو یہ گیا۔" ییٚلہِ نہٕ کِتاب پٔرِتھ فِکرِ تٔر، کَرو کیٛاہ؟ کِتاب پٔرِتھ فِکرِ تٔر۔ تِم چھِ دَپان، "ہے، ییٚتہِ چھُ فلٲنی بُزرگ، فلٲنۍ مکتب فِکرُک، یہِ چھُ برٛونٛہہ گوٚمُت۔" کَتھ آیا سمجھ؟ ہاں، امام احمد رضا چھِ پتھ۔ ہاں، مگر میٲنۍ کتھ چھِ واریاہ موٚٹ تہٕ بٔڑ۔ میٲنۍ کتھ چھِ واریاہ موٚٹ تہِ تہٕ بٔڑ تہِ، یہِ چھِ واریاہ سخت تہِ۔ یہِ ییٚلہِ بہٕ ونان چھُس، مُشکلات چھِ گژھان۔ بہٕ چھُس دپان، نہ حظ، یہِ گوٚو فلٲنی بُزرگ، فلٲنی مکتبِ فکر، تو چھوڑ پننہِ مسلکٕکۍ بُزرگ، جامی، رومی، غزالی، ہلال، رومی۔ کتھ آیا سمجھ؟ ہاں، عشقس منٛز یِہُنٛد مقام کیٛاہ یِمن مُبارک، مگر ادبس منٛز چھُ امام احمد رضا یِمن تہِ برٛونٛہہ۔